ہیٚکہِ نیٖرِتھ چھُ علی سُنٛد شیعہ بنُن۔ مسجدِ منٛز 21مہِ ماہ رمضان افطارن پٮ۪ٹھ، 19مہِ ماہ رمضان شب قدرن چھِ سٲری شیعہ تہٕ سٲری مُسلمان۔ ییٚتہِ نیٖرِتھ علی کیٛازِ ودان؟ علی کیٛازِ ژھٹھ دِوان؟ امیر المومنین کیٛازِ راتس شب بیدٲری کران؟ سُہ چھُ اسہِ وُچھُن، سُہ دود چھُ اسہِ ترٛاوُن برونٛٹھ کُن۔ أسۍ ہٮ۪کو نہٕ فقط عزادٲری سۭتۍ یہِ کٲم کٔرِتھ کِہیٖنۍ۔ عزادٲری چھِ اسہِ وتھ دِوان، ودُن چھُ اسہِ وتھ دِوان، گِرِ چھُ اسہِ چھلان، آمادٕ کران۔ یِم انسٹیٹیوشنز، یِم فکری ڈائریکشن قومن دِوان چھِ، یِم رٔٹِو تُہۍ اتھس کٮ۪تھ۔ اگر طاقت چھُو، بنٲیِو۔ اگر یِم بنٲیِتھ چھِ، وٲتِو اوٚت پٮ۪ٹھ۔ کی پوسٹن پٮ۪ٹھ بِہِو پانہٕ، تتنس کٔرِو تفکرِ امیر المومنین۔ پانہٕ بٔنِو کینٛہہ، تیُتھ بٔنِو کہِ تُہنٛز فکر گژھِ قٲیِم گژھٕنۍ۔ نہ یِم کہِ یوٚتنس یِمو ییٚتہِ ودو پتہٕ نیرو بیٚیہِ تی، یہِ عمرو عاص کران اوس، یہِ معاویہ کران اوس، یہِ ابن ملجم کران اوس، تی کرو۔ پتہٕ یِمو بیٚہمو امیر المومنین سُنٛد ذکر کرنہِ۔ نہ، امیر المومنینس ٲسۍ یِتھۍ واریاہ أنٛدۍ أنٛدۍ، مگر سُہ اوس تنہا۔ امیر المومنینس چھِ تِمن مردن ہٕنٛز ضروٗرت، یِم میدانِ عملس منٛز اہلِ عمل آسن۔ تعریف کرن وٲلۍ چھِ تٔمِس واریاہ پرٛٮ۪تھ زمانس منٛز۔ أسۍ ییٚتہِ ییٖتیٛاہ بِہِتھ چھِ، اکھ لائن یۄس جارج جردات لیکھان چھُ، اکھ لائن امیر المومنینس متعلق چھِ، ما چھُ؟ عیٖسٲے چھُ۔ اکھ لائن، أسۍ چھِ ییٖتیٛاہ بِہِتھ، ییٖتیٛاہ عزادار۔ اکھ لائن یۄس اروندھتی رائے لیکھان چھِ، اکھ لفظ یُس تِم لیکھان چھِ یِم نہٕ امیر المومنینس امام مانان چھِ، أسۍ ہٮ۪کو نہٕ لیکھِتھ۔ اسہِ ترِ نہٕ فکرے۔ دُنیا بدلیو، زمانہٕ بدلیو، بدلیو۔ آز چھُ علی ژھوٚرُے مکتبن منٛز ونُن کینٛہہ، آز چھُنہٕ علی فقط ماتم سرایَن منٛز ونُن کینٛہہ، آز چھُ تفکرِ علی قٲیِم کرُن۔ آز چھِ ضروٗرت، آز چھُ دُنیا فتنس منٛز، آز چھُ دُنیا انہِ گٔٹِس منٛز، آز چھِ تِم پیشن گویی یِم امیر المومنین فرماوان چھُ کہِ وتھ گژھِ، اتھ یی وُنل، تۄہہِ تریو نہٕ فکرِ کِہیٖنۍ۔ چارٕ کیٛاہ چھُ، رایہِ حل کیٛاہ چھُ؟ تسلیٖم گژھُن امیر المومنین سٕنٛدٮ۪ن فرمانن۔ کیازِ یِم چھِ تِمے فرمان یِم خداوندِ متعال ونان چھُ۔ یِم چھِ تِمے نسخہٕ یِم أکِس انسانِ کٲمل سٕنٛدۍ نسخہٕ چھِ۔ یہِ چھُ تی یہِ قرآن ونان چھُ، یہِ چھُ تی یہِ اسلام ونان چھُ۔ دیٖنِ علی چھُنہٕ جُز دیٖنِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم کِہیٖنۍ۔ آز چھِ ضروٗرت۔ مہ کٔرِو دٔچھُن کھووُر نظر، کُس کیٛاہ کران ترٛٲیِو۔ تُہۍ وٕچھِو أسۍ کیٛاہ کرو۔ اُمت اگر گِردِ آبس منٛز چھِ، مظلوٗم اگر چھِ، تُہۍ وٕچھِو أسۍ امیر المومنین سٕنٛدۍ پیروکار، أسۍ کِتھ کٔنۍ ہٮ۪کوکھ یہِ مظلوٗمیت دوٗر کٔرِتھ؟ آ، قۄربٲنی چھِ، قۄربٲنی چھِ۔ مےٚ یِتھ کٔنۍ عرض کوٚر، کم تریٖن قۄربٲنی چھِ پنٕنۍ وٲنٛس۔ گرِ بِہِتھ پرُن، سٹوٗڈنٹ یِم چھِ، یِم اگر امیر المومنین سٕنٛدِ خٲطرٕ پرن، یِم گژھن 18 گٲنٛٹہٕ پرٕنۍ۔ یِم اُستاد چھِ، یِم اگر امیر المومنین سٕنٛدۍ پیروکار چھِ، یِم گژھن 1 گٲنٛٹہٕ کہِ لیکچر خٲطرٕ 8-9 گٲنٛٹہٕ پرٕنۍ۔ آز چھنہٕ نٲقلن ہٕنٛز ضروٗرت کینٛہہ، یِم أکۍ سٕنٛز فکر کرن، نقل برونٛٹھ کُن تراون۔ آز چھِ تِمن ہٕنٛز ضروٗرت، یِم تولید کرن فکرِ۔ دُنیا چھُ تشنہٕ نہج البلاغُک، اسہِ چھنہٕ پَیی۔ دُنیا چھُ تشنہٕ امیر المومنین سُنٛد کلامُک، اسہِ چھنہٕ پَیی۔ لُکھ ییٚلہِ یِمن ماتم سرایَن منٛز وٕچھان، یِمن جلوٗسن وٕچھان، دپان، "اللہ، امیر المومنین چھِ مانن وٲلۍ واریاہ، مگر یہِ زانہِ سون پان، أسۍ زانوونٕے نہٕ، أسۍ زانوون نہٕ۔" بہتریٖن تسلیت امام زمان عجل اللہ تعالیٰ فرجہ الشریف۔ أزکہِ دۄہ چھُ یہِ کہِ أسۍ کرو عزم، سٲنۍ تعلیٖم، سٲنۍ تربیت، سٲنۍ بزنس، سون مال، سون جان، سون جوٲنی، سون صحت، سٲنۍ فکر، یہِ کرون أسۍ وقف برائے مکتب امیر المومنین۔ حتیٰ یِم زمیٖندار زمیٖندٲری کران چھِ، حتیٰ یِم مٔزوٗر مٔزوٗرۍ کران چھِ، پنُن پان کرن وقف برائے اعلیٰ مکتب امیر المومنین۔ لیڈرشپ ہٕنٛز کرائسس چھِ وٕنکیٚس، لیڈرشپ ہٕنٛز کرائسس چھِ۔ آز تہِ روزِ امیر المومنین مظلوم؟ آز ییٚلہِ علوم سیاستس منٛز ییٖتیٛاہ باب آمٕتۍ کھولنہٕ چھِ، آز ییٚلہِ علوم اجتماعیس منٛز ییٖژاہ تھیوری آمژٕ چھِ، آز پرزنایہِ نا کٕہٕنۍ امیر المومنین کِتھ کٔنۍ اوس وداع دِوان؟ آیا یہِ نہج البلاغہ روزیا اَسہِ یِمن مرثین منٛز، مجلسن منٛز پرنہٕ خٲطرٕ؟ یی نا یونیورسٹین منٛز پرناونہٕ؟ آیا غرر الحکم یی نا تتھ تھنک ٹینک برونٛٹھ کنہِ تراونہٕ، یِم تھنک ٹینک کُنہِ قوم خٲطرٕ سونٛچان آسن؟ آیا یہِ چھےٚ نا تتھ لایق یہِ کِتاب؟ یہِ چھُنہٕ کٲنٛسہِ کرُن، یہِ چھُ اسہِ کرُن۔ اورٕ یی نہٕ کانٛہہ نہج البلاغہ تُلہِ پتہٕ دپہِ، 1400 ؤری برونٛٹھ چھُ اکھ عظیٖم انسان آمُت، تٔمۍ چھُ مُشکلاتن حل دیُتمُت، سُہ گوٚو فلٲنۍ خطبہٕ، فلٲنۍ خطبہٕ، فلٲنۍ خطبہٕ۔ یہِ ونہِ نہٕ کٕہٕنۍ، یہِ چھُ اسہِ ونُن۔ یہِ چھُ اسہِ ونُن۔ عزم کٔرِو۔ وٲنٛس چھَنہٕ، ییٚتہِ چھُنہٕ کٕہٕنۍ آمُت روزنہِ کینٛہہ۔ وَلہٕ حظ، وۄنۍ نیٖرِن یہِ ؤری، وۄنۍ اِنشاءاللہ نَیہِ ؤری کَرو بیٚیہِ۔ نہ، نہ۔ اِنسان اگر 10 ؤری وٲنٛس کَرِ، 5 ؤری، تِژھ کٲم اکھ کَرِ، یُس ہمیشہِ زِندٕ روزِ۔ امیر المومنینس آیہِ مٹاونہِ سٲری۔ ایمپائر آیہِ، ایمپائر۔ بنی العباس، بنی امیہ، نامِ علی گوٚژھ نہٕ زِندٕ روزُن۔ مگر فکرِ علی ہیوٚک نہٕ مٹٲیِتھ کٲنٛسہِ۔ أسۍ چھِ تَمے تفکرٕکۍ شٲگِرد۔ أسۍ ییٚلہِ یَتھ دُنیاہَس منٛز یِمو، أسۍ گژھو نہٕ مِٹنہٕ یِنۍ زٕہٕنۍ۔ وَلو چھُ دُنیا کوٗتاہ ظُلُم کٔرِتھ، وَلو چھُ اَسہِ مجلسن منٛز مٲرِن، اَسہِ نٮ۪مازن منٛز مٲرِن، اَسہِ کُنہِ تہِ جایہِ مٲرِن۔ کھۄژان کَتھ چھِ؟ سٲنِس جسمس ہا؟ نہ، علی سٕنٛدِس تفکرس۔ یُس خرابس برونٛٹھ کنہِ خراب ونان چھُ، جانس برونٛٹھ کنہِ ونان جان چھُ، تہٕ ییٚمِس علاج یژھان کرُن چھُ، تٔمِس چھُ علاج کران۔ ونان چھُ، تُہنٛدِس معاشرس منٛز کم مشکلات چھِ پٲدٕ گٔمٕتۍ۔ ؤلِو، آز چھُ دۄہ امیر المومنین۔ دۄہ چھُ۔ آز چھُ روزِ شہادت امیر المومنین۔ آز چھُ انسٲنیتس اکھ بوٚڑ بارٕ امام اکھ درٛامُت۔ آز چھِ انسٲنیت یتیٖم گٔمٕتۍ، آز چھُنہٕ حسنین یتیٖم گٔمٕتۍ کینٛہہ۔ آز یتھ یتھ دُنیاہس منٛز ییٚتہِ ییٚتہِ انسان چھُ، سُہ چھُ آز یتیٖم۔ ییٚمِس معموٗلی سے معموٗلی شناخت امیر المومنین سٕنٛز چھِ، سُہ تہِ چھُ آز کلہٕ تھٲیِتھ بۄن۔ تٔمِس دپان، کیٛاہ دپان، آز چھُ دۄہ واریاہ گوٚب۔ کیٛازِ؟ آز درٛاو ییٚمہِ دُنیا منٛز سُہ شخصا، ییٚمۍ نہٕ ییٚمہِ دُنیا منٛز کِہیٖنۍ تہِ روٚٹ۔ پنٕنۍ جوٲنی، پنٕنۍ نوجوٲنی، پنٕنۍ پیٖری وقف کٔرٕن لُکن خٲطرٕ، دیٖنہٕ خٲطرٕ۔ یہِ انسان درٛاو آز۔ أسۍ چھِ اَمے غمہٕ، أسۍ چھِ اَمے غمہٕ۔ أسۍ تہِ یِمو یِتھ کٔنۍ بوٗزُو، کوفٕکۍ لُکھ ٲسۍ عیادتس یِوان۔ کیازِ اَڑٮ۪ن اوس نہٕ بیٚہوان کینٛہہ کہِ امیر المومنین شۄنٛگیا بسترس منٛز۔ یہِ اوس نہٕ اَڑٮ۪ن، تِمن اوس نہٕ بیٚہوان کینٛہہ، تِمو اوس نہٕ وُچھمُتُے علی بِہِتھ۔ أڑۍ ٲسۍ سونٛچان، یہِ کِتھ کٔنۍ، سانہِ چشمہٕ کِتھ کٔنۍ وٕچھن یہِ مردِ میدان، یہِ آسہِ ٲخری لحظن منٛز۔ امیر المومنین مناجات کران، گاہے خدایس سۭتۍ کلام کران، گاہے پننٮ۪ن اولادن سۭتۍ کلام کران، گاہے اسہِ سۭتۍ کلام۔ خداے سٕنٛز وتھ ترٲوزیو، اوصیکم بتقوی اللہ۔ خداے سٕنٛز وتھ ترٲوزیو۔ ہم و غم گژھِ تُہُنٛد خداے آسُن۔ زندگی موت گژھِ تُہُنٛز خداے آسُن۔ شاہ کھالُن والُن گژھِ خداے۔